بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر واحشرنا مع المتقين والأبرار برحمتك يا أرحم الراحمين. ہدیہ جناب فاطمة الزهراء سلام الله عليها، ہدیہ صلوات۔ اللهم صل على محمد. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. ولا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله نعم الوكيل ونعم المولى نعم النصير. والحمد لله رب العالمين، بارئ الخلائق أجمعين. ثم الصلاة والسلام على سيدنا وسندنا، حبيب قلوبنا وطبيب نفوسنا، السيد الأمجد أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين، شامخة الأرحام المطهرة، الذين أذهب عنهم الله الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. واللعنة الدائمة على أعدائهم منكري فضائلهم وغاصبي حقوقهم من الآن إلى يوم الدين. أما بعد، قال الله تعالى في كتابه الكريم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. صلوات. اللهم صل على محمد وآل محمد. جناب، گوٚو میون تعارف کینٛہہ، صرف اوس بہٕ وۄنۍ أمِس امام زمانٕے یوت بناوُن تہٕ باقٕے تمام ڈگری دِژ یِمو مےٚ۔ نہ چھُس بہٕ حجت الاسلام، نہ چھُس بہٕ حجت المسلمین۔ بہٕ چھُس اکھ لۄکُٹ طالب علم یُس ہیٚچھان چھُ روز بہ روز، روز ہیٚچھان انشاءاللہ الرحمن۔ یہِ چھُ میون تعارُفُک عنوان۔ بہٕ چھُس فقط مجرد اکھ طالب علم۔ یۄس آیت مےٚ تۄہہِ برونٛہہ کنہِ تلاوت کٔر کہِ پاک پروردگار چھُ فرماوان کہِ أسۍ چھِ لُکن ہٕنٛدۍ درجات بُلند کران، یعنی یِم سٲنِس سماجس منٛز لُکھ چھِ آسان، ہر کانٛہہ انسان چھُنہٕ ہیوٗ کینٛہہ۔ لُکن منٛز چھِ قٕسم، گۄڈٕنیتھ چھِ الذین آمنوا، یُس گۄڈٕنیُک أکِس انسانس درجہٕ چھُ بُلند کران، سُہ چھُ ایمان۔ ییٖژاہ سطح ایمانٕچ بُلند آسہِ، تِتی آسن أمۍ سٕنٛدۍ درجات تہِ، تیُتُے آسہِ أمۍ سُنٛد عہدٕ تہٕ وقار تہِ سماجس منٛز۔ کیازِ پاک پروردگارن بنوو سانہِ خٲطرٕ، اگر کٲنٛسہِ ہٕنٛدۍ فضائل یا رذائل آسن وٕچھِنۍ، أسۍ چھِ فوراً کران مطالعہ کتھ کُن؟ قرآن کریٖمس کُن۔ قرآن چھُ اَسہِ نِش فرقان حق۔ قرآنن ووٚن، ییٚمۍ تۄہہِ منٛز ایمان اوٚن، تِہنٛدۍ درجات چھِ أسۍ بُلند کران۔ گوٚو، اَسہِ نِش چھُ معیار، ییٚمِس شخصس ساروی کھۄتہٕ زیادٕ ایمان تہٕ یقین آسہِ، کائناتس منٛز چھُ یہِ شخص ساروی کھۄتہٕ عظیم و اعظم شخص۔ یہِ وۄنۍ کتہِ کرون أسۍ سُہ شخص یُس 40 وُہُر گٔژھِتھ مُسلمان بنیو؟ تہٕ بیٚیہِ سُہ شخص ییٚمۍ سُنٛد گرے خانہ ایمان آسہِ، یِمن دۄن ہیٚکیٛاہ پانہٕ ؤنۍ تقابل گٔژھِتھ؟ اگر أکِس غٲر مُسلمانس تہِ وَنو، یُتھُے مصر کِس أکِس بٔڑِس شخصس ووٚنُکھ کہِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس متعلق، تُہۍ ؤنۍتو حظ کہِ یِہُنٛد ایمان، اَسہِ تٔرۍتو فِکرِ کہِ یِہُنٛد ایمان، یِمو کر اوٚن ایمان تہٕ یِمو کر اوٚن اسلام؟ کیازِ اہل سنت والجماعت یِمن منٛز، نہ کہِ اَسہِ منٛز، یِمن منٛز چھُ بحث کہِ امیر المومنینن اوٚن بچو منٛز۔ یہِ کٕم چھِ ونان؟ اہل سنہ، نہ کہِ أسۍ۔ یِم چھِ واپس محمد امین مصری، یِم چھِ واپس فرماوان کہِ بہٕ ہٮ۪کہٕ نہٕ مولائے متقیان سٕنٛدِس ایمانس پٮ۪ٹھ کتھ کٔرِتھ کینٛہہ، اس لیے چونکہ أمۍ سُنٛد گرٕ یِہوٚے چھُ منبع اسلام، علی چھُ مخزن اسلام، علی چھُ مصدر اسلام۔ یُس پانہٕ منبع و مصدر آسہِ، اتھ پٮ۪ٹھ چھنہٕ یِوان کتھ کرنہٕ، یہِ کر بنیو۔ بلکہ اتھ گرس پٮ۪ٹھ یُتھُے لُکھ سرنِگوٗ گٔے، اتھ گرس برونٛہہ کنہِ یُتھُے لُکھ جُکے، اتے بنے تِم اسلام۔ اگر نہٕ یہِ گرٕ آسہِ ہا، اسلامُک وجوٗدٕے آسہِ ہا نہٕ۔ بلکہ پانہٕ تہِ چھِ امیر المومنین علیہ الصلوۃ والسلام اتھ گرس متعلق فرماوان کہِ نحن معدن الرسالہ۔ أسی چھِ تِم معدن و مخزن کمِچ؟ رسالتٕکۍ۔ یُس کور چھُ رسالتُک، یُس رسالتُک اصل چھُ، یہِ چھُ خانہ جناب فاطمۃ الزہرا صلوات اللہ علیہا۔ یتھ جایہِ تہِ قرآنس منٛز ابن عباس فرماوان، ییٚمِس ونان چھِ حبر الامہ، حضرت ابن عباس رضوان اللہ تعالیٰ علیہ، پیغمبر اسلام سٕنٛدۍ پیٚتٕر، یِم چھِ روایت کران کہِ یتھ جایہِ تہِ قرآن کریمس منٛز یا ایھا الذین آمنوا چھُ آمُت، امیُک مصداق تہٕ مصدر چھُ جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ امیر المومنین علیہ الصلوۃ والسلامس یِمن تہِ کوٚر لُکو سوال کہِ ایمانس متعلق، ذات باری تعالیٰ ہس متعلق۔ امیر المومنین علیہ الصلوۃ والسلام یِم چھِنہٕ باقین ہٕنٛدۍ پٲٹھۍ قائل کینٛہہ، أسۍ وٕچھون خۄدا صٲب۔ کیازِ مُسلمانن منٛز چھِ اکھ بٔڑ جماعت اکھ، یِم چھِ قائل کہِ روزِ محشرس منٛز یِم ہسا وٕچھن پاک پروردگارس۔ چاہے تِم اشعری برادر ٲسِن یا اہل الحدیث ٲسِن، یِمن نِش چھُ پٔٹِکیوٗلر باب، باب رؤیت اللہ، بڑٮ۪ن بڑٮ۪ن کِتابن منٛز، مشکاتس منٛز، بخاری شریفس منٛز۔ بعض چھِ قائل کہِ یِتھ کٔنۍ زوٗن چھِ گژھان نمودار، بقول، یعنی نقل کفر، کفر نہ باشد، یعنی بقول یِم کہِ یِتھ کٔنۍ زوٗن چھِ أسۍ وٕچھان، یِتھَے کٔنۍ وٕچھان لُکھ، نعوذ باللہ من ذالک، پاک پروردگارس۔ أڑۍ چھِ وَنان تِم ترٛاوَن جسم، أڑۍ چھِ تِم باقٕے چیٖز۔ یعنی یُس سون مذہب چھُ، مذہب اہل بیت صلوات اللہ علیہ، أسۍ چھِنہٕ تجسیمٕکۍ، أسۍ چھِنہٕ تجسیمٕکۍ قائل کینٛہہ کہِ پاک پروردگارس چھُ جسم، سُہ چھُنہٕ مرکب، سُہ چھُنہٕ جسمُک محتاج کینٛہہ۔ یُس تُہۍ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن چھُو مدرسن منٛز، مکتبن منٛز ہیٚچھناوان کہِ ثبوت، یعنی صفات ثبوتیہ تہٕ صفات سلبیہ، یہِ چھُ اکھ واریاہ بوٚڑ امپارٹنٹ سبجیکٹ۔ اگر کاش سٲنۍ معلم آسہن امِچ اہمیت زانان۔ یُس یہِ معلم چھُ آسان درسگاہس منٛز پرناون وول، یہِ گژھِ آسُن ویل ورسڈ نفر، یہِ گژھِ آسُن پوٚرمُت لیوٚکھمُت نفر۔ یا مقصد چھُنہٕ کٔمِس چھُ اردو تگان پرُن، مقصد چھُنہٕ کٔمِس چھُ قرآن تگان پرُن، مقصد کہِ آیا یُس أمِس عقاید چھُ پرناوان، یُس یہِ صفات سلبیہ، صفات ثبوتیہ پرناون وول، یہِ گژھِ اکھ پانہٕ آسُن اکھ عالم۔ کیازِ یہِ چھُ أکِس جنریشن پٮ۪ٹھ بیٚیِس جنریشن تام عقاید کران ٹرانسفر۔ یہِ چھُ پنٕنۍ عقاید ہیٚچھناوان کٔمِس؟ بیٚیِس۔ أمِس گژھِ پَے آسُن عقیٖدَے تجسیٖم کیٛاہ چھُ تہٕ سون کانسیپٹ کیٛاہ چھُ آسان۔ اہلِ بیت علیہم الصلوۃ والسلام، یِمو چھُ یِمن چیٖزن پٮ۪ٹھ، یِمن مراحلن پٮ۪ٹھ کٲم کٔرمٕژ۔ وۄنۍ یُس وٕنکیٚنُک سون یُس کنٹمپرری انسٹنٹ یہِ زمانہٕ چھُ، یہِ چھِ سٲنۍ کٲم کہِ أسۍ کرو پنُن نوٚو نسل عقایدس منٛز، یِم کرو مضبوٗط۔ اَسہِ گژھِ پَے آسُن کہِ سون عقیٖدٕ چھُ پاک پروردگارس چھُنہٕ جسم کینٛہہ، وہ جسم نہیں رکھتا، چھُو نا تُہۍ پران؟ یعنی یہِ چھا فقط یُتُے یوت، یعنی یہِ چھِ عقیٖدَے تجسیٖمس أسۍ انکار کران، یُس أمِس لۄکٹِس بچس اولس منٛز چھِ أسۍ ونان، وہ جسم نہیں رکھتا۔ امیُک مقصد چھُ، یہِ نہ ژٕ تجسیٖم مانکھ کینٛہہ۔ أسۍ چھِنہٕ تجسیٖمٕکۍ قٲیِل کینٛہہ۔ مگر مولا علی علیہ الصلوۃ والسلامس فرمووُکھ، کیٛاہ ژےٚ چھُتھا نہٕ پنُن خدا وُچھمُت؟ آ، مےٚ وُچھ۔ کِتھ کٔنۍ وُچھون یا علی علیہ الصلوۃ والسلام؟ آثارو سۭتۍ، آیاتو سۭتۍ، بیناتو سۭتۍ، حوادث زمان سۭتۍ۔ یُس یہِ پنُن بچہِ چھُ، ییٖتِس کالس نہٕ یہِ پوٗرٕ کرون أسۍ توحیٖدس منٛز ٹرین، فقط تھیوری چھنہٕ چلان۔ آز کل یۄس بٔڑ یلغار مُسلمانن خلاف چھِ، چاہے سُہ ایران ٲسِن، سعودی عربیہ ٲسِن، پٲکِستان ٲسِن یا ہندوستان ٲسِن، سۄ چھِ لادیٖنی ہٕنٛز یلغار۔ یُس تُہۍ وٕنکیٚنس ایرانس منٛز چھِو حالات وٕچھان، یہِ چھُ فقط تہٕ فقط، اتہِ گوٚو واریاہ اکھ بوٚڑ پورشن، یِم گٔے ایتھیسٹ بٔنِتھ۔ یِمو کوٚر مکمل اسلامس، دیٖنس تہٕ قرآنس، تمام دیٖنن خلاف چھِ یِم جنگ کران۔ یہِ چھُنہٕ فقط اسے یوت خلاف کینٛہہ، یُس تہِ دیٖن زٔمیٖنس پٮ۪ٹھ چھُ، اتھ خلاف چھِ یہِ جماعت۔ یِم چھِنہٕ دیٖن مانان کِہیٖنۍ۔ یِمن چھُ جنگ پاک پروردگارس۔ یُس یہِ بچس اسہِ توحیٖد ہیٚچھُن چھُ، یہِ ہیٚچھناوَن وول گژھِ نہٕ آسُن، نہ بہٕ چھُسے اکھ مانان، ژٕ مان۔ یہِ بچہِ چھُ سمجھاوُن، أمِس بچس منٛز چھُ فہم کرُن اسہِ پٲدٕ۔ یِتھ کٔنۍ پاک پروردگار قرآنِ کریٖمس منٛز توحیٖد اسہِ ہیٚچھناوان چھُ۔ کُنہِ ساتہٕ چھِ دِوان پاک پروردگار کھۄرمہٕ آنچہِ ہٕنٛز مثال، کُنہِ ساتہٕ چھُ پاک پروردگار دَپان اوٗنٹس کُن وٕچھِو، کُنہِ ساتہٕ چھُ وَنان پاک پروردگار پہاڑس کُن وٕچھ، کُنہِ ساتہٕ چھُ پانس یہِ بتہٕ چھُ کھٮ۪وان اتھ کُن وٕچھ۔ یعنی ہر کٲنٛسہِ نفرس یتھ سۭتۍ تٔمِس ربط چھُ، تٔمِس خٲطرٕ چھُ پاک پروردگار سۄ مثال قرآنس منٛز پیش کران۔ یُس معلم آسہِ، یُس عقاید آسہِ ہیٚچھناوان لُکن، ضروٗری چھُ أمِس وٕچھُن میٲنِس علاقس منٛز یِم بچہِ چھِ، یِہٕنٛز طبیعت کیٛاہ چھِ، یِہُنٛد رجحان کیٛاہ چھُ، یِمن کِتھ کٔنۍ ہیٚچھناوٕ بہٕ توحیٖد۔ کیٛازِ وٕنکیٚنس چھِ اکثر دُنیاہس منٛز اکھ تحریٖک منکرِ خداے، منکرِ توحیٖد چھُ وٕنکیٚنس۔ یہِ توحیٖد، یہِ کٕم بچاوان؟ صاحبِ علم۔ درجات کٕہٕنٛدۍ چھِ بُلند؟ صاحبِ علمن ہٕنٛدۍ۔ تۄہہِ چھَنہٕ پَے کہِ وٕنکیٚنس کُتھ بوٚڑ یلغارا چھُ اسلامس خلاف۔ تۄہہِ منٛز چھِ سٲری کران سوشل میڈیا استعمال، فیس بُک استعمال، ٹویٹر استعمال، یتھ حض ایکس چھُ ناو، یا باقی ہینڈل، انسٹا کران چھِ یِم نٔوۍ نٔوۍ بچہِ استعمال۔ تُہۍ چھِو اتھ منٛز وٕچھان اکثر اسرائیلی post, IDF soldiers, IDF girls, Israeli soldier girls. یعنی باسان چھُ أکِس نفرس کہِ شاید ما چھِ أمۍ فوجن آرمی وردی ترٲومٕژ پتھر، ہتھیار پتھر، یِمن چھُ شاید صرف فون اتھس کٮ۪تھ۔ عام نفرس چھُ باسان شاید کہِ اسرائیلس منٛز چھِنہٕ لُکھ کران کاروبار اکھ کینٛہہ، امریکہس منٛز چھُنہٕ دُشمن اسلام کران کاروبار کینٛہہ، یِمن چھُ شاید صرف فون اتھس کٮ۪تھ، یِم چھِ فون کران۔ نہ، یہِ چھَنہٕ کتھ۔ مےٚ اوس اتھ پٮ۪ٹھ لیوٗکھمُت اکھ مقالہٕ، الیکٹرانک فلائز اتھ ونان۔ اتھ چھِ ونان ذباب الکترونی یا بوٹ ونان چھِ اتھ، BOT boat, electrical bots. سٲری اسرائیلی چھِنہٕ فونس سۭتۍ کران، یِمو چھِ بنٲومٕتۍ بوٹس، یِمو چھِ بنٲومٕتۍ مصنوعی ٹیلی فون، مصنوعی افراد۔ تِہنٛز کٲم چھِ مصنوعی، چھِ تِم راتھ دۄہ ٹویٹرس پٮ۪ٹھ، راتھ دۄہ چھِ تِم فیس بُکس پٮ۪ٹھ پوسٹ آسان کران، اَسہِ چھِ جواب تہِ آسان دِوان۔ أسۍ کتھ سۭتۍ تھٲے یِمو آوُرۍ؟ نقلی چیٖزس سۭتۍ۔ پانہٕ کیٛاہ چھِ یِم کران؟ اصلی تجربہٕ۔ یِم کِتھ کٔنۍ وٲتۍ اوٚتتھ؟ کینٛہہ سوال چھِ گژھان، اگر اکھ نفر تاریخ فلسطین پرِ، تاریخ اسرائیل پرِ۔ مےٚ چھِ، یۄس مےٚ گرِکۍ چھِ، یِہٕنٛز موج چھِ فلسطینٕچ۔ 54 منٛز چھِ تِمو ہجرت کٔرمٕژ تہٕ مےٚ سمکھے تہِ، سۄ تَمہِ پتہٕ گُزرے۔ تٔمِس ووٚن مےٚ تَمہِ وِزِ کیُتھ اوس فلسطین، خلیلٕکۍ ٲسۍ تِم روزان وٲلۍ، یَتھ ہیبرون چھِ وَنان خلیل۔ تِمو دوٚپ، یہِ ہسا اوس گام، یہِ اوس بنجر، یہِ اوس جنگل، اَتہِ اوس نہٕ زیادٕ یِتھ کٔنۍ سٲنۍ علاقہٕ چھِ وٕنکیٚنَس کہِ کم ڈیولپ ٲسۍ یِم۔ ڈیولپمنٹ ٲس، مگر کم ڈیولپ ٲسۍ۔ یَنہٕ پٮ۪ٹھ مگر یہوٗدۍ پتہٕ اور آیہِ، یہوٗدیو کوٚر اسرائیل تیوٗت ڈیولپ، تیوٗت ڈیولپ، تیُتھ مُلکٕے چھُنہٕ مِڈل ایٖسٹَس منٛز یوٗتاہ یہِ لۄکُٹ اکھ سپاٹ اکھ ایریاہَس منٛز ڈیولپ چھُ۔ کَمہِ سۭتۍ کوٚر یِمو ڈیولپ؟ 1800 منٛز چھُ اکھ شخص وۄتھان، زاین اوس تٔمِس ناو۔ أمۍ دیُت نعرٕ، آزاد ریاست کٕہٕنٛز؟ یہوٗدٮ۪ن ہٕنٛز۔ وٕنکیٚنَس چھِنہ واریاہ کران بحث اسلٲمی ریاستس خلاف، اسلٲمی انقلابس خلاف۔ تیٚلہِ چھِ یِمن کینٛہہ ریاستہٕ پانہٕ ختم کرنہِ، اگر مُدعا یِم بناوان اسلٲمی ریاست۔ یِم ہٮ۪کن نہٕ اسلام یا اسلٲمی ریاست مُدٕ بنٲیِتھ کینٛہہ۔ کیازِ؟ اکھ چھُ ویٹِکن، سُہ تہِ چھُ کرسچن، تتہِ تہِ چھِ مونارکی، تتہِ تہِ چھُ پوپ تتھ ہیڈ۔ دوٚیِم چھُ خود اسرائیل، یۄس یہوٗدیت کِس ناوس پٮ۪ٹھ چھِ بنٲومٕژ، یا باقٕے ریاستہٕ چھِ۔ زاین چھُ وۄتھان اکھ شخص، ونان چھُ، بہٕ ہسا بناوٕ دُنیاہس منٛز یہوٗدٮ۪ن خٲطرٕ آزاد ریاست اکھ۔ امہِ پتہٕ چھُنہٕ یہِ نعرٕ بٲزی کران کینٛہہ۔ امہِ پتہٕ چھُنہٕ یہِ شور و غوغا کران سٲنۍ پٲٹھۍ کینٛہہ۔ امہِ پتہٕ چھُنہٕ یہِ پننِس سرزمینس پٮ۪ٹھ قتل غارت کران کینٛہہ۔ یہِ چھُ فقط مخصوٗص بچن چُنان، یِم ٹرین کران۔ ہر کُنہِ شعبس منٛز چھُ یِمن یہِ اکھ مخصوٗص سپیشلایزیشن دِوان، اکھ ٹریننگ دِوان، یِمن علم دِوان۔ یعنی علمس منٛز چھِ یِم نمبر اکھ قوم، بلا شک و بلا تردید۔ یُس تۄہہِ صورہ میڈیکل انسٹیٹیوٹ چھُ، اور گٔژھزیو، یُس اور نیوکلیئر میڈیسن چھُ واتان، سُہ چھُ واتان اسرائیل پٮ۪ٹھ۔ اکھ بوٚڑ پورشن چھُ دِوان صورس کُس؟ اسرائیل۔ یعنی کمہِ چیٖز سۭتۍ چھِ یِم دُنیاہس منٛز ہر کُنہِ چیٖزس پٮ۪ٹھ غلبہٕ؟ سُہ چیٖز کیٛاہ چھُ یُس اَسہِ نِش مِسِنگ چھُ مُسلمانن نِش؟ سُہ چھُ علم۔ یِہِنٛدۍ بچہِ کون بنے ایتھیسٹ؟ یِہِنٛدۍ بچہِ کون بنے بے دیٖن کہِ سٲری بچہِ چھِ بے دیٖنی کُن گژھان؟ چاہے سُہ دیٖنی تعلیٖم آسن، تتھ منٛز چھِ اَسہِ نُقص، چاہے سُہ اکیڈمک تعلیٖم آسہِ، اتھ منٛز تہِ چھُ سٲنِس بچس نُقص۔ یُتھُے سون بچہِ پننہِ علاقہٕ منٛز چھُ نیران، کٔشیٖرِ منٛز نیران، یہِ چھُ دِلہِ گژھان، أمِس چھُ گژھان راے، بس یُتُے چھُ، بس سا ووتُس خبر کتھ بلایہِ منٛز۔ یِتھ کٔنۍ نِل منڈٕے چھِ آسان، تُہۍ چھِو شاید نِل منڈٕے ونان، ہُپٲرۍ چھِ ونان نِل، اسلام آباد سایڈس۔ یۄس نِل منڈٕے چھِ آسان، فراگ، تُہۍ چھِو مِنۍ ونان، أسۍ چھِ ونان نِل منڈٕے۔ یۄس مِنۍ چھِ آسان، یُتھُے یہِ ہردٕ چھےٚ نا کھسان تھوڑا بہت میٚژِ لوبرس پٮ۪ٹھ، أمِس مِنہِ چھِ گژھان راے، بس یُتُے چھُ دُنیا۔ پتہٕ یُتھُے أمِس آب چھُ نا واتناوان ہیوٚر، پتہٕ دپان، نہ، بہٕ اوسُس غلط۔ سانٮ۪ن بچن تہِ چھِ گژھان أمۍ سٕے مِنہِ ہِنٛدۍ پٲٹھۍ۔ یِم چھِ تھوڑا بہت کٔشیٖرِ منٛز نٮ۪بر نیران، یِمن چھِ گژھان راے، بس دُنیا چھُ یُتُے، نہ چھُ کانٛہہ خۄدایی، نہ چھُ کانٛہہ دیٖنی، سورُے چھُ یِہوٚے۔ وۄنۍ یُتھُے اَمہِ نٮ۪بر تہِ آسہِ دُنیا وُنہِ واریاہ۔ یِم اسرائیلی کیٛاہ چھِ دُنیہکِس ہر کُنہِ ریاستس منٛز پران، مگر یِمن ہا چھُ پننہِ جایہِ آسان اکھ چیٖز، دیٖن یہوٗدیت۔ یِم ہا چھِ مران یہوٗدیت خٲطرٕ، یِم ہا چھِ پران یہوٗدیت خٲطرٕ۔ یِم دۄنوَے چیٖز، ایٖمان تہِ تہٕ علم تہِ، یُتھُے مُسلمانس کم گوٚو، گوٚو أمۍ سٕنٛدۍ درجات گٔے پست۔ یُس اَسہِ انحطاط گوٚو مُسلمانن، انحطاط یعنی یُس اَسہِ ڈِٹوریشن گٔے، یعنی أسۍ ؤتھۍ پننہِ مقام پٮ۪ٹھ بۄن، اَسہِ آیہِ سُبکی، أسۍ آیہِ پٔتھرِس لارنہٕ۔ کَمہِ سۭتۍ آو مُسلمان پٔتھرِس لارنہٕ؟ یُتھُے أمۍ اعتقاد تہِ ترٛٲو تہٕ پَرُن تہِ ترٛوو۔ یُس یہِ یہوٗد چھُ اَسہِ مُقابل، أمِس چھُ اعتقاد تہِ سٹرانگ، علمس منٛز تہِ چھُ سٹرانگ۔ یعنی اگر أسۍ وٕچھو پنٕنۍ مثال نِمو أسۍ، باقین قومن ہٕنٛز مثال دِمہٕ نہٕ بہٕ۔ یعنی أسۍ چھِ ونان، انا مدینة العلم والحکمة وعلی بابها۔ یعنی امیر المومنین علیہ الصلوۃ والسلام، یہِ چھُ باب العلم، باب الوِسڈم، باب النالج، door of wisdom, door of knowledge. مگر امہِ پتہٕ وٕچھو أسۍ پننہِ کٔشیٖرِ منٛز یِم سٲنۍ شیعہ جوان چھِ، یِہُنٛد شرح کیٛاہ چھُ تعلیٖم ہُنٛد تہٕ باقین قومن ہُنٛد کیٛاہ چھُ۔ یعنی میجارٹی ترٛاوو اَکہِ طرفہٕ، یِم سانہِ کھۄتہٕ ماینارٹی چھِ سِکھ برادری ہٕنٛدۍ۔ اکھ کرو کمپیئر پانہٕ ؤنۍ، اکھ کمپیریٹِو سٹڈی کرو، وٕچھو یِہنٛدۍ کۭتیاہ چھِ SHO تہٕ سٲنۍ کۭتیاہ چھِ SHO، یِہنٛدۍ کۭتیاہ چھِ SP تہٕ سٲنۍ کۭتیاہ چھِ SP، یِہنٛدۍ کۭتیاہ چھِ آرمی منٛز تہٕ سٲنۍ کۭتیاہ چھِ آرمی منٛز، یِہنٛدۍ کۭتیاہ چھِ ساینٹسٹ تہٕ سٲنۍ کۭتیاہ چھِ، یِہنٛدۍ کۭتیاہ ڈاکٹر۔ اتہِ نیرن تِہُنٛدُے شرح سانہِ کھۄتہٕ ژوٚر۔ اسہِ کیازِ ییٖژاہ پرابلم؟ اسہِ کیازِ ییٖژاہ ڈِٹیٖریوریشن؟ علمی حالات کیازِ اسہِ ییٖژاہ خراب؟ یا چھُنہٕ اسہِ پنُن تشیع چھُنہٕ اسہِ سمجھمُتُے، دین اسلام چھُنہٕ اسہِ سمجھمُتُے، اہل بیت چھِنہٕ اسہِ سمجھمٕتٕے۔ اہل بیت چھُ پرموٹ کران ایجوکیشن، اہل بیت چھُ ونان نالج، زمانٕچ یۄس معاصر نالج چھِ، سۄ کر حٲصِل۔ پاک پروردگار چھُ سورہ رحمانس منٛز چیلنج دِوان، یا معشر الانس والجن ان استطعتم ان تنفذوا من اقطار السماوات والارض۔ اے انسانو تہٕ جِنو، اگر تۄہہِ کیپیسٹی چھو، تُہۍ ہٲیِو مےٚ آسمانن تہٕ زٔمیٖنن ہٕنٛدۍ بارڈر کراس کٔرِتھ۔ لا تنفذون الا بالسلطان، تُہۍ ہیٚکِو نہٕ یِم کراس کٔرِتھ کینٛہہ مگر نالج سۭتۍ۔ السلطان یعنی نالج۔ مٲتھٕر چلہِ نہٕ اَتہِ کینٛہہ۔ تٲویٖز سۭتۍ چھُنہٕ کانٛہہ پاس گژھان۔ اکھ صٲب دی تۄہہِ پھۄکھ، تُہۍ ہیٚیِو، مےٚ چھِ عام طور وَنان، بَچَس چھُ اِمتِحان، أمِس دِم پھۄکھ، بہٕ چھُس سیوٚد مُسلمٲنی وَنان، میٛانہِ پھۄکھٕ سۭتۍ کیٛاہ گژھِ أمِس؟ ییٖتِس کالَس نہٕ یہِ پَرِ، ییٖتِس کالَس نہٕ یہِ محنت، بہٕ چھُس تیٚلہِ ییٚتٮ۪تھ کَتھ کَران، ییٚلہِ مےٚ پوٚر راتھ۔ اگر نہٕ مےٚ پوٚرمُتُے آسہِ ہا، تیٚلہِ دِمہٕ ہا پانسٕے بہٕ پھۄکھ۔ بس آیت اللہ۔ امہِ منٛز نیٖرِو، یِمو بچو منٛز نیٖرِو نٮ۪بر، پننٮ۪ن بچن دِیِو احساس، أسۍ ہٮ۪کو تیٚلہِ ایگزسٹ کٔرِتھ، تیٚلہِ ہٮ۪کہِ سون وجوٗد برقرار روٗزِتھ، ییٖتِس کالس نہٕ اَسہِ گۄڈٕنٮ۪تھ گژھِ تشیعس پٮ۪ٹھ اَسہِ آسُن ایمان، شیعتس پٮ۪ٹھ ایمان گژھِ سون راسخ آسُن، سۭتۍ چھِ اَسہِ نالج تہِ کرٕنۍ حٲصِل۔ ژھوٚرُے چلہِ نہٕ اعتقادٕے یوت۔ صرف لاگہٕ بہٕ دوٗر، صرف لاگہٕ بہٕ بٕنٛگرِ، صرف لاگہٕ بہٕ دُپٹہٕ، صرف لاگہٕ بہٕ اکھ مخصوٗص لباس۔ لیس الاعتبار بالخرقہ۔ پلو لاگنہٕ سۭتۍ چھُنہٕ کانٛہہ بنان کانٛہہ چیٖز، مولا ہیوٗ بنان۔ یہِ چھُ سِنٛدھس منٛز کینٛہہ رٮ۪واج، یہِ چھُ پاکستانس منٛز کینٛہہ پٔٹِکیوٗلر تِمن پنٕنۍ تِم ٹٮ۪نٹس، پنُن کلچرل گلچ یُس تتہِ چھِ تِمن۔ اَسہِ چھُ پنُن کلچر، أسۍ چھِ اتھ پٮ۪ٹھ کٲم کران۔ میون دوست تہٕ بہٕ یُس یِم ونان ٲسۍ وٕنی، أسۍ چھِ لیکھان اتھ پٮ۪ٹھ اکھ پیپر، کٔشیٖرِ منٛز کِتھ کٔنۍ گوٚو شفل، یہِ سون کلچرل شفل کِتھ کٔنۍ گوٚو عزاداری منٛز، باقٕے کلچر کِتھ کٔنۍ گٔے یتھ منٛز۔ اَسہِ چھِ گژھان راے، یُس فلٲنۍ شخصس منٛز اکھ مخصوٗص حُلیہِ چھُ، بہٕ چھُس نہٕ دوٗر لاگنس خلاف کینٛہہ، کیازِ اَسہِ نِش چھِ رٮ۪وایت حسنینن اوس لٲگِتھ، ٹھیٖک چھا؟ بہٕ چھُس نہٕ بٕنٛگرِ لاگنس خلاف کینٛہہ، لٲگۍتن بٕنٛگرِ، مےٚ گژھِ نہٕ تَمہِ سۭتۍ کِہیٖنۍ۔ یِم قرآنس منٛز چھِ لیکھِتھ، جنتین آسن بٕنٛگرِ لٲگِتھ، اساور من ذهب ومن فضة، چھِ مُختٔلِف کیٛاہ چھُ، مگر مُشابہت گژھِ نہٕ زنانن سۭتۍ گژھٕنۍ کینٛہہ، ٹھیٖک چھا؟ مےٚ چھُنہٕ یِمن چیٖزن سۭتۍ غرض کینٛہہ، مگر یِم چیٖز لاگنہٕ سۭتۍ چھُنہٕ کانٛہہ زیادٕ مولوی بنان کینٛہہ۔ امہِ سۭتۍ چھنہٕ ایٖمانس فرق پٮ۪وان کینٛہہ۔ بہٕ لاگہٕ زنجیٖر، بہٕ لاگہٕ ہتھکر، ایٖمانس پیٚیہِ نہٕ فرق کینٛہہ۔ ایٖمان چھُنہٕ یہِ چیٖز۔ ایٖمان مطلب چھُنہٕ مینِفیسٹیشن، یعنی ایٖمان مطلب چھُنہٕ ہاوُن کینٛہہ، بہٕ ہاوٕ کٲنٛسہِ۔ ایٖمان چھُ سوزِ دِل، بہٕ کوٗتاہ چھُس پاک پروردگارس قریب۔ مےٚ چھِ عقل ونان، دیٖن ونان، بہٕ لاگہٕ سُہ لباس یُس رایج الوقت آسہِ۔ بہٕ ہٮ۪کہٕ نہٕ لباسِ شہرت لگٲیِتھ کینٛہہ۔ یہِ فقہس منٛز اَسہِ چھَنہٕ واللہ توضیح تہِ پٔرمٕژ برابر کینٛہہ۔ اَسہِ چھُ اکھ الگ، اکھ پٔٹِکیوٗلر اکھ بحث لباسِ شہرہ، یعنی یُس آکوٲرڈ لباس آسہِ، یُس نہٕ رایج الوقت لباس آسہِ۔ مثلاً بہٕ گژھٕ یِتھ کٔنۍ، بہٕ چھُس پرناوان أکِس کالجس منٛز، ٹھیٖک چھا؟ بہٕ چھُس کالج گژھان پرناونہِ، یِتھ کٔنۍ یِم چھِ یِم برادر۔ وۄنۍ گژھٕ بہٕ دستار لٲگِتھ۔ چلیا تَتہِ کالجس منٛز بچن منٛز؟ یہِ بنہِ نا آکوٲرڈ لباس، اتھ چھُ وَنان لباس شہرت۔ اتھ چھُ وَنان لباسِ شہرت۔ بہٕ گژھٕ یِہے پھرن لٲگِتھ بمبے وٕنکیٚنس۔ چلیا تَتہِ؟ بہٕ تھاوٕ نرِ زٕ أنٛدٕرۍ کِنۍ تہٕ پکہٕ بہٕ بمبے، دپن أمۍ چھےٚ نرے ژٔچمٕژ۔ اتھ چھُ وَنان لباسِ شہرہ۔ بہٕ لاگہٕ یُس گواہس منٛز یُس لباس چھِ لاگان، سُہ لاگہٕ بہٕ کٔشیٖرِ منٛز۔ چلیا سُہ؟ لوٗکھ دَپَن، أمِس کیٛاہ گوٚمُت چھُ؟ یعنی یَتھ زٔمیٖنَس پٮ۪ٹھ جیسا دیس ویسا بھیس۔ اَتھ چھُ وَنان کانسیپٹ کَمیُک؟ لباسِ شہرہ۔ یعنی ایمان خٲطرٕ چھُنہٕ لباسَس سۭتۍ تعلق کینٛہہ، مگر ایمان وَنان سُہ لباس لاگ یُس معقول لباس آسہِ، یُس لباس آسہِ جنٹل مین سُنٛد۔ یُس شیٖشہٕ چھُ، یہِ گژھِ آسُن پریزنٹیبل، گژھِ یہِ آسُن ہاوُن تہٕ باوُن لایق۔ أمِس چھُ ضروٗری زمانُک لباس لاگُن، مگر مین چیٖز یُس چھُ اعتقاد، أمِس گژھن اعتقاد راسخ آسٕنۍ، مضبوٗط آسٕنۍ۔ أمِس گژھِ نہٕ آسُن تشیع تہٕ غدیٖر خُمس متعلق تردد کینٛہہ۔ أمِس گژھِ نہٕ کربلاہس متعلق تردد آسُن کینٛہہ۔ أمِس گژھِ نہٕ مرثین متعلق تردد آسُن کینٛہہ۔ کیٛازِ اَسہِ چھُ حُکُم آمُت، یُتھُے أسۍ امام حسین علیہ الصلوۃ والسلام محفل چھِ أسۍ وٕنکیٚنَس، حُکمِ امام صادق چھُ کامل زیارتس منٛز، تعلموا مقتل الحسین علیہ الصلوۃ والسلام۔ جناب حسین سُنٛد مقتل ہیٚچھِو، فإنه أعظم مصائب۔ اتھ منٛز چھِ عظیٖم مصائب۔ تہٕ اتھ پٮ۪ٹھ کتھ چھِ کران کہِ مقتل حسین علیہ الصلوۃ والسلام چھُنہٕ فقط گریف، لیمنٹیشن، ودُن، بکا، تباکین کینٛہہ۔ تُہۍ وٕچھِو حسین علیہ الصلوۃ والسلام سٕنٛز شخصیت سمجھِوُن گۄڈٕنیتھ۔ پننِس زمانس منٛز ساروی کھۄتہٕ عالم شخصیت چھِ امام حسین علیہ السلام۔ اہل بیت کیازِ چھُ باقین نِش الگ؟ سون اعتقاد کیازِ چھُ بعد از نبی اگر کانٛہہ عظیم و اعظم چھِ، یِم چھِ محمد و آل محمد؟ کیازِ؟ کتھ بناہس پٮ۪ٹھ؟ علم، نہ کہِ ژم، نہ کہِ پکُن، نہ کہِ قد، نہ کہِ باقی چیٖز۔ بعض عرب ٲسۍ امیر المومنین سٕنٛدِ کھۄتہٕ زیادٕ طویل اقامتس منٛز، بعض ما آسن زیادٕ چاک، بعضن ما آسہِ زیادٕ مس زیوٗٹھ۔ مگر یۄس لیول امیر المومنینس علمٕچ ٲس، سۄ ٲس نہٕ بیٚیِس کٲنٛسہِ نِش کینٛہہ۔ یُس پانس تشیع چھُ، تشیعُک معیار تہِ چھُ علم۔ ژٕ کوٗتاہ شیعہ چھُکھ، ژےٚ نِش کۭژاہ نالیج چھِ، سون بچہٕ کوٗتاہ پننِس فیلڈس منٛز۔ امیر المومنین فرماوان، پنُن بچہٕ یِمہٕ پرنٲیِوُن یُس چیٖز تۄہہِ پوٚروٕ۔ سٲنِس زمانس منٛز ٲسۍ فور لاین کاپی پٮ۪ٹھ لیکھان۔ آز چھَنہٕ ضروٗرت یِمن فور لاین کاپی، یُس آیندٕ نسل یی، یِمن چھَنہٕ ضروٗرت فور لاین۔ بہٕ ہٮ۪کن نہٕ یہِ بچہٕ کٔرِتھ فورس، ژٕ لیکھ أتھۍ پٮ۪ٹھ۔ یِتھ کٔنۍ سُہ برونٛہہ وقت اوس، یِم نرکانہِ قلمہٕ تہٕ بیٚیہِ ٲسۍ لیکھان تَمہِ سۭتۍ، میٚژِ سۭتۍ، سُہ گوٚو ختم، تَمِچ ضروٗرت ما چھِ وٕنکیٚنَس؟ یِتھَے کٔنۍ یہِ فور لاین، یہِ قٕصہٕ تہِ گژھِ ختم۔ یُس نوٚو بچہٕ اَسہِ ہیٚچھناوُن چھُ، یہِ چھُ ضروٗری یہِ ہیٚچھناوُن کنٹمپریری، أمۍ سٕنٛز معاصر تعلیٖم دِمو أمِس۔ معاصر تعلیٖم ییٖتِس کالس نہٕ بچس دِمو، تیٖتِس کالس گژھو نہٕ أسۍ برونٛہہ کینٛہہ۔ یُس یہوٗد سون دُشمن چھُ وٕنکیٚنس، زاینِسٹ، یِم چھِنہٕ پران دقیانوسی تعلیٖم کینٛہہ، یِم چھِنہٕ بیکوٲرڈ ساینس پران کینٛہہ، یِم چھِ معاصر ساینس پران۔ یِہنٛدِس بچس چھِ آسان کوڈنگ تگان۔ کیٛاہ سٲنِس بچس چھا پَے کوڈنگ کیٛاہ گٔے؟ اگر یتھ مسجد شریفس منٛز بچہِ چھِ، أکِس ؤنۍ تو کوڈنگ کتھ ونان۔ اسرائیلُک لۄکُٹ بچہِ فورتھُک تھٲرڈُک دِیہِ اَسہِ کوڈنگ ہٲوِتھ۔ وۄنۍ کتہِ کرِ یہِ ہُمِس مُقابلہٕ؟ ہُہ کوڈنگ وول بنایہِ پگاہ راکٹ، سُہ چھُ بناوان میزایل، سُہ چھُ بناوان تِژھ ہتھیار۔ ایران کمہِ سۭتۍ گوٚو برونٛہہ؟ ایرانس سۭتۍ کۄس پرابلم چھِ امریکہس تہٕ اسرائیلس؟ تیٚلہِ آسہِ اَسہِ پاکستانس سۭتۍ تہِ پرابلم، ییٚمِس نِش خطرناک ہتھیار چھِ، نیوکلیئر بم۔ یِمن سۭتۍ کون پرابلم تِمن؟ کیازِ یِہنٛز پاکستانس منٛز گٔے نہٕ نالیج، ایجوکیشن، تتھ گوٚو نہٕ رُشد کینٛہہ۔ تَتھ گوٚو نہٕ ازدہار کینٛہہ، تَتھ گٔے نہٕ ڈیولپ کینٛہہ، سۄ چھِ تٔتھی فروزن نالیج۔ یَتھ پٮ۪ٹھ اقبال صٲب چھِ بحث کران، سُہ جامد، یِتھ کٔنۍ دیٖنِ جامد چھُ اَتہِ، یِتھَے کٔنۍ گٔے یِہٕنٛز نالیج، اَتھ منٛز تہِ گوٚو جموٗد پٲدٕ۔ یِتھ کٔنۍ سانہِ نالیج منٛز چھُ کٔشیٖرِ منٛز بورڈ آف سکوٗل ایجوکیشن اَکھ جموٗد گوٚمُت پٲدٕ۔ یہِ چھِ لٔگِتھ فروزن۔ ییٚتہِ چھُ وُنہِ تہِ علی تہٕ اکبرٕے یِوان پرناونہٕ، سُہ ولی تہٕ اکبر، سُے یِوان پرناونہٕ، فروزن نالیج سسٹم۔ وۄنۍ کتہِ نیرِ ییٚتیُک بچہٕ کوڈنگ ہیٚچھِتھ؟ اس لیے اَسہِ چھُ ہیٚچھُن پننہِ جایہِ، چھُ اَسہِ سونٛچُن، یِم ذمہٕ دار چھِ ییٚمہِ قومٕکۍ، ہر کانٛہہ شخص چھُ مسئوٗل اَسہِ منٛز۔ یُس سون بچہٕ چھُ، اگر أسۍ چھِنہٕ یژھان یہِ گژھِ ظُلمس تہٕ ظٲلمس برونٛہہ کنہِ ریزسٹ کرُن، أمِس گژھِ آسُن تیُتھُے ہتھیار تہٕ تِژھٕے نالیج تہِ۔ صرف جذبات سۭتۍ چھُنہٕ کانٛہہ جنگ یِوان زیننہٕ۔ نالیج چھِ۔ ایرانس چھِ پرابلم یِہے، یِمن چھِ نالیج۔ یِمو کوٚر ہر کُنہِ فیلڈس منٛز پنٕنۍ نالیج ڈیولپ، سۄ چھِ ایڈوانس گژھان۔ یِم تہِ کنکور یا یِم تہِ مُقابلہٕ یتھ ؤریس منٛز ٲسۍ، آرٹیفیشل انٹیلیجنسٕکۍ ٲسۍ تن، کمپیوٹر ریلیٹڈ، ساینس ریلیٹڈ، ہر کُنہِ مُقابلس منٛز زیوٗن ایران کیو بچو یتھ ؤریس، اگر تُہۍ وٕچھِو یہِ اعداد و شمار۔ بہٕ چھُس نہٕ زیادٕ ایران ویران آسان کران کینٛہہ، مگر بہٕ چھُس اینالایز آسان کران، ژھۄپہٕ کٔرِتھ وٕچھان۔ بہٕ چھُس نہٕ لُکھ جذبٲتۍ کران کینٛہہ۔ ایرانس منٛز کیٛاہ چھُ؟ تِمو کوٚر ہر کُنہِ فیلڈس منٛز نالیج، ساینس، یِم چیٖز کَرِ یِمو حٲصِل۔ مگر یہِ دَپس چھِ پاے، اگر یِہے سچویشن روٗز ایرانس منٛز، اَکہِ وِزِ ایران کَرِ اَسہِ پٮ۪ٹھ روٗل۔ أسۍ ہٮ۪کو نہٕ ایران اَمہِ پٮ۪ٹھ رُکٲیِتھ کینٛہہ۔ وٕنکیٚنَس چھُ یِمَن بہتریٖن موقعہٕ ایران رُکاونُک، کیٛازِ یِم چھِ وٕنکیٚنَس، تَتھ ناو چھُ منٛزباگ۔ یِتھ کٔنۍ ایرانٕچ ناو، انشاءاللہ مستعان، یُتھُے یہِ کنارس تام واتہِ، یُتھُے تام منزل مقصوٗدس تام واتہِ، اَمہِ پتہٕ ہٮ۪کن نہٕ یِم اَتھ سۭتۍ کینٛہہ کٔرِتھ۔ مگر باقٕے یِم تہِ مُسلمان مُلک چھِ، یِم چھِ یِمو شۄنٛگنٲومٕتۍ۔ اَتھ وَنان أسۍ ویجیٹیرین ڈیتھ۔ اَتھ وَنان چھِ ویجیٹیرین ڈیتھ۔ یِم چھِ، کھیٚیِو تُہۍ، چیٚیِو تُہۍ، سعودی عربس منٛز شہزادن ووٚن، وۄنۍ کیٛاہ اوس گژھان أسۍ دُبے، أسۍ ٲسۍ گژھان بحرین، أسۍ ٲسۍ گژھان لاس ویگس رقص کرنہِ، تَتھ ٲسۍ أسۍ پونٛسہٕ گژھان اسلٲمی ریاست نٮ۪بر، بہتر چھُ یپٲرۍ کرِ حج، یوکُن گژھِ کرِ گۄناہ، پتہٕ کرِ بیٚیہِ توبہٕ واپس۔ تٔمۍ ووٚنُو تٔتھی خانہ کعبس نزدیٖکھٕے، دوٚپُن، وۄنۍ کَتھ چھُ شراب خانہٕ اورٕ یورٕ، ووت شراب خانہٕ تہِ ترٛاوُن۔ ووت سا یہِ تہِ چیٖز تہِ یہِ تمام چیٖز۔ اَتھ چھِ وَنان ویجیٹیرین ڈیتھ، تِم تھٲیِکھ أتھۍ سۭتۍ۔ نتہٕ یُس تہِ مال امریکہس ہتھیار چھُ، یِمن چھُ باج دِوان سعودی گورنمنٹ۔ دُبے چھُ باج دِوان، امارات چھُ باج دِوان، قطر چھُ باج دِوان۔ کٔمِس؟ ٹرمپس۔ یُس باج ٹیکس چھُ، یہِ گوٚو نہٕ ختم۔ یِم عرب ممالک چھِ باج دِوان، کیازِ؟ یِمن چھنہٕ نالیج۔ تُہۍ وٕچھِو، سورُے یورپ چھُ ٹرمپس باج دِوان، یُس ٹیرف، ٹیرف، ٹیرف بوزان چھِو تُہۍ، یہِ چھُ باج ٹیکس۔ تٔمۍ لوگو یورپ کٮ۪ن مُلکن پٮ۪ٹھ 10% باج ٹیکس۔ تمام یورپُک فوج درٛاو گرین لینڈ منٛز نٮ۪بر۔ وۄنۍ یتھ مُلکس 50 ؤری گٔے بدستور ایرانس پٮ۪ٹھ مختلف سینکشن رٹان أمۍ سٕنٛدۍ، پتہٕ تِم سروایو کران تہٕ تمہِ پتہٕ ریزسٹ کران، یہِ کوٗتاہ کمال چھُ ایرانُک۔ یِم بنیمٕتۍ چھِنہ آسان خود ساختہٕ تجزیہ نگار، زیادٕ سۭتۍ تِم میڈیا، نہ چھِ تٔمِس بِچارس پَے اَن، نہ چھَس پَے مَن، نہ چھِ تٔمِس اردوٗوٕے پَے، نہ چھُس کٲشرُے تگان تٔمِس کرُن، یُس سُہ اخبار وول چھُ۔ تٔمِس چھَنہٕ پَیی مذکر تہٕ مونثس منٛز کیٛاہ چھِ فرق۔ سُہ چھُ کھوٚتمُت اخبار وَننہِ آسان، بیٚیہِ کران ایرانس پٮ۪ٹھ کرٕ بہٕ تجزیہ نگٲری۔ ایرانس پٮ۪ٹھ کرٕ گۄڈٕنیتھٕے چھُ مذکر مونث، تَمہِ پتہٕ کر ژٕ یہِ تجزیہ نگٲری۔ ہر کٲنٛسہِ نفرس چھُ موبایل، بیٚیہِ چھَس مایِک، أمِس چھُ بنیومُت، بہٕ ہسا چھُس کُس جرنلسٹ۔ برونٛہہ اوس کم از کم لگان 4 ؤری جرنلسٹ بننس گریجویشن پتہٕ۔ پتہٕ اوس أمِس بیٚیہِ پٮ۪وان کٲنٛسہِ نِش گژھُن ہیٚچھنہِ 5 ؤرین۔ پتہٕ اوس سُہ جرنلسٹ بنان۔ آز چھُ مایِک أنۍ لال چوک مٔلۍ، ییٚتہِ تُلُن اوٚنُن سٹینڈا اکھ، فون اوٚنُن I phone, بنیو جرنلسٹ۔ أمِس جرنلسٹس چھنہٕ پَے کہِ ییٚمِس مُلکس 50 ؤری، یہِ چھُنہٕ آز گۄڈٕنِچ لٹہِ امریکہ ایرانس حملہٕ کران کینٛہہ۔ یِمو کوٚر گۄڈٕنِکہِ دۄہ پٮ۪ٹھ حملہٕ ایرانس، بلکہِ انقلاب اسلام کامیاب گژھنہٕ برونٛہہ تہِ ییٖتیٛاہ علماء شہیٖد اَتہِ گٔے، ییٖتیٛاہ فضلا، ییٖتیٛاہ ڈاکٹرز، ییٖتیٛاہ انجینئرز مٲرِکھ ایرانس۔ ایرانس منٛز کیٛازِ ماران یِم وٕنکیٚنس نیوکلیئر سائنٹسٹسٕے، أکِس پروفیسرسٕے، أکِس انجینئرسٕے؟ یِمن کیٛازِ چھُ یِہوٚے مارُن ٹارگیٹ؟ یُس کریم آف سوسائٹی چھِ، سۄ کرون أسۍ ختم۔ یِم ڈاکٹرز تہٕ انجینئر گژھن ختم گژھٕنۍ، اتہِ گژھِ فقط اکھ عجیب غریب بے دین لابیا روزٕنۍ، یِمن پٮ۪ٹھ أسۍ حکمرٲنی ہٮ۪کو۔ سانہِ خٲطرٕ چھِ بٔڑ مثال۔ اگر أسۍ تہِ چھِ یژھان پٔزۍ پٲٹھۍ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ کینٛہہ کرُن، جناب امیر المومنین سٕنٛدِ خٲطرٕ کینٛہہ کرُن، اسہِ تہِ پزِ پننہِ جایہِ سونٛچُن، پننِس علاقس منٛز یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ میٹرک ٹویلتھس منٛز، یِم کِتھ کٔنۍ پکناوون برونٛہہ؟ کٔشیٖرِ منٛز کوٚر شیعو صرف کمال أکِس چیٖزس منٛز، مردٕ کمیٹی بنایہِ اَسہِ واریاہ خطرناک۔ اتھ منٛز واتہِ نہٕ اَسہِ کٕہٕنۍ۔ اَسہِ چھِ تیٖژ اپ گریڈڈ مردٕ کمیٹی بنایمٕژ، ترٛٮ۪ن دۄہن چھِ أسۍ بتہٕ دِوان أمِس۔ ژوٗرمہِ دۄہ چھُس پانے کرُن۔ اَسہِ چھِ اَمہِ خٲطرٕ باے لاز تہِ بنٲومٕتۍ، تمام چیٖز بنٲومٕتۍ، پریزیڈنٹس پٮ۪ٹھ چھِ ترٛامہِ چھِ ییٖژاہ، باقٕے چیٖز۔ یعنی مٔیتہٕ سٕنٛدِ خٲطرٕ چھِ أسۍ اپ گریڈ، مگر یُس زِندٕ انسان بِچارٕ، سُہ ڈاکٹر بنہِ ہا، انجینئر بنہِ ہا، پروفیسر بنہِ ہا، بیٚیہِ کینٛہہ چیٖز بنہِ ہا، أمِس کِتھ کٔنۍ کرو أسۍ مدد؟ اَتٮ۪تھ چھِ أسۍ سٲری، اَسہِ چھُنہٕ کٕہٕنۍ تہِ فیوٗچر پٕلانِنٛگ سٲنِس قومس۔ مردٕ کمیٹی، اگر زِندٕ کمیٹی ہٮ۪کو نہٕ بنٲوِتھ، علمہٕ کمیٹی چھِ، تعزیہ کمیٹی چھِ، تریشہِ کمیٹی چھِ اَسہِ محرمس منٛز، ایجوکیشن کمیٹی تہِ بنٲوتو۔ یہِ چھا صرف امام حسین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ نیٚبرٕ کنہِ دِمہٕ بہٕ تریش سڑکہِ پٮ۪ٹھ تہٕ کربلا روٗد زِندٕ؟ کربلا ہٮ۪کو أسۍ زِندٕ تھٲوِتھ، أسۍ کرو امام حسین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ نالیج دِمو أکِس بچس، کینٛہہ بچہِ کرو سپانسر۔ نہ، ہُتھ منٛز چھُ باسان أکِس نفرس، مےٚ کٔر پانے لٔسۍ، پتہٕ چٮ۪وے لُکو تہٕ بس، کیٛاہ تامَتھ سا گوٚو۔ تِکیٛازِ شودس چھِ گژھان کٲم، مطہری صٲب لیکھان چھُ یہِ انسان کاملس منٛز، شودٕ کیٛازِ چرس چٮ۪وان؟ یہِ چھُ خۄدا صٲبس نِش دوٗر آسان۔ أمِس چھَنہٕ سُہ روحٲنیت آسان کِہیٖنۍ۔ وۄنۍ تَتھ روحٲنیتَس واتنہٕ خٲطرٕ کیٛاہ چھِ؟ یہِ چھِ چرسہٕ سِگریٹا لگاوان، أمۍ سُنٛد روح تہِ چھُ باسان أمِس، یہِ چھُ ہواہَس منٛز وٕڑان۔ اَسہِ تہِ چھُ باسان کہِ شاید اَسہِ کوٚر کیٛاہ تامَتھ بٔڑ دیگاہ رٔنۍ اَسہِ، پَتہٕ کھیٚیہِ پانَس تہٕ ثواب وٲتِن کربلا کٮ۪ن شہیٖدَن۔ اَتھ چھِ وَنان فتح شِنَس دیگ۔ یۄس پانے رَنان سُہ، پانسٕے کھٮ۪وان سُہ تہٕ پانے پَران فاتحہ تہِ کھٮ۪تھ۔ یہِ وٲتِن کٕمَن؟ یِم زِندٕ سٲنۍ بَچہٕ چھِ، یِم چھِ وٕنکیٚنَس بِچارٕ جوٗجان چھِ وٕنکیٚنَس۔ یِم چھِ انڈر پرٛوِلیج بِچارٕ سٲنۍ بَچہٕ، نوٚو نسل۔ اَتھ بَچَس کُس دی نالیج؟ تُہۍ وٕچھِو، کۭتیٛاہ کیس چھِ یِوان اپیٖل، ییٚمِس ہسا چھِ کِڈنی فیلیر، ییٚمِس چھِ لِور فیلیر، ییٚمِس چھِ یِتھ کٔنۍ دٔلیٖل چھِ۔ آز اوس أکۍ ڈاکٹر صٲبن لیوٚکھمُت، کٔشیٖرِ منٛز موٗدۍ نہٕ تیٖتیٛاہ 40 ؤرین گولیو سۭتۍ کینٛہہ، ییٖتیٛاہ کینسر سۭتۍ چھِ مَران۔ آز اوس یِمو آرٹِکل اکھ چھپومُت، کٔشیٖرِ منٛز یُس کانفلکٹ سۭتۍ موٗدۍ نہٕ تیٖتۍ لُکھ، ییٖتیٛاہ ییٚتہِ کینسر سۭتۍ چھِ وٕنکیٚنس مران۔ یعنی یِتھِ سوسایٹی منٛز نہ چھُ اَسہِ انشورنسٕے، ہیلتھ انشورنس، نہ چھِ اَسہِ پَیی باقٕے چیٖز کیٛاہ چھِ۔ اَسہِ چھِ صرف یِژٕے یٲژ پَے، اَسہِ چھُ چندٕ کَرُن، فیس بُکَس چھُ فوٹو کھالُن، یہِ کٔرِو شیئر، لُکھ ترٛاوُن۔ اگر اَسہِ گۄڈٕنیتھٕے پننہِ جایہِ علاقن منٛز اَسہِ چھِ کیپیسٹی امام حسین سٕنٛدۍ مانن وٲلۍ چھِ، أسۍ چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ واریاہ کران خرٕچ، تتھ منٛز تہِ کرو زیادتی، مگر یِم باقٕے چھِ سوشل ویلفیئر امام حسین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ، أسۍ ہٮ۪کو آرام سان پننہِ جایہِ اکھ پرائیویٹ بینک بنٲیِتھ۔ اتھ منٛز ہر کانٛہہ گرٕ وول، تُہۍ ترٛٲیِو سا کینٛہہ رقم، اگر علاقس منٛز سٲنِس کینٛہہ حادثہٕ گوٚو پیش، بٮ۪مار گوٚو، سورُے علاقہٕ، أمِس چھُنہٕ اتھٕ دارنٕچ ضروٗرت کینٛہہ، تَمہِ وِزِ آسہِ یِہوٚے بینک أمِس فاینانس کران۔ یہِ ہیٚکہِ نہٕ روٗزِتھ یتھ علاقس تام محدوٗد کینٛہہ، یہِ ہیٚکِو تُہۍ سٲرسٕے یتھ علاقس منٛز کٔرِتھ۔ امام حسین علیہ الصلوۃ والسلام، امام خمینی صٲبن کوٚر یہِ۔ ایرانس منٛز چھُ یہِ بینک اکھ۔ یُتھُے أسۍ پرنہِ گٔے، دوٚیمہِ دۄہ ووت اَسہِ ڈبہٕ اکھ۔ تتھ اوس بنٲیِتھ اکھ نفر بیراگہِ پٮ۪ٹھ، بیٛاکھ نفر سیوٚد پکان۔ رٮ۪تہٕ پتہٕ رٮ۪تہٕ اوس نفر یِوان، سُہ اوس کلیکشن کران۔ تتھ اوس ناو بینک امداد۔ کٔشیٖرِ منٛز وٲتۍ صرف خمینی صٲبٕنۍ فوٹو، بیٚیہِ وٲتۍ صرف یور نعرٕ بٲزی۔ یِم تِم اصل چیٖز، کنسٹرکٹِو چیٖز، امام خمینی رضوان اللہ تعالیٰ علیہ، صلوات پٔرِو ترٛوہَس۔ سُہ بینک امداد ووت نہٕ یور کینٛہہ، کرگِل ووت۔ یُس کرگِل آسہِ گوٚمُت تۄہہِ منٛز، چوکس منٛز چھُ تِمو تتھ بنوومُت سُہ ڈبہٕ اکھ، تتھ چھُ لیکھِتھ بینک امداد۔ کرگِل کٮ۪ن مُختٔلِف علاقن منٛز ووت، مگر اَسہِ اوٚن نہٕ سُہ کٔشیٖرِ کینٛہہ، کیٛازِ تَمہِ سۭتۍ اوس نہٕ مےٚ ذاتس فٲیدٕ کینٛہہ، تَمہِ سۭتۍ اوس نہٕ میٲنِس چندس فٲیدٕ کینٛہہ۔ اگر میٲنِس چندس تَمہِ سۭتۍ فٲیدٕ آسہِ ہا، تیٚلہِ وَنہٕ ہا بہٕ پننِس علاقس، تُہۍ لگٲیِو یہِ ڈبہٕ، تُہۍ کٔرِو یہِ کوٗشِش۔ ہر کُنہِ علاقس، میانہِ محلہٕ کیو جوانو چھِ اکھ کٲم کٔرمٕژ، تِمو چھُ مےٚ ڈبہٕ دیُتمُت، تتھ منٛز چھُس بہٕ دۄہے ترٛاوان 10 10 رۄپیہِ بینرو خٲطرٕ۔ مےٚ بینر فنڈ چھِ أسۍ جمع کران، مگر یُس انسان چھُ، ییٚمہِ سٕنٛدِ خٲطرٕ قرآن تہٕ اہلِ بیت علیہم الصلوۃ والسلام یتھ دُنیاہس منٛز پاک پروردگارن سوٗزۍ، تٔمِس انسان سٕنٛدِ خٲطرٕ چھِنہٕ أسۍ کانٛہہ چیٖز کرنہٕ خٲطرٕ تیار کینٛہہ۔ امام حسین علیہ الصلوۃ والسلام چھِ أسۍ ہاوان، انسٲنیت، یِم زِندٕ لُکھ چھِ، یِہنٛدِ خٲطرٕ کِتھ کٔنۍ نِمو أسۍ سٹینڈ، پنُن کمزور قوم کِتھ کٔنۍ بناوون اعتقادس تہٕ علمس منٛز سٹرانگ، یِمن کِتھ کٔنۍ دِمو جدید تعلیٖم۔ یہِ چھِ جوانن ہٕنٛز کٲم، یہِ چھِ تُہنٛز کٲم۔ یِتھ کٔنۍ مردٕ کمیٹی چھِ بنایمٕژ، اکھ کمیٹی گژھِ زِندن خٲطرٕ تہِ بناوٕنۍ۔ اَسہِ بنایہِ واریاہ مردٕ کمیٹی، واریاہ کفن کمیٹی، واریاہ توبوٗد کمیٹی، مگر زِندٕ کمیٹی، زِندٕ گٔے اَسہِ مٔشِتھ۔ یُس میت دفن کرُن چھُ، سُہ چھُ واجب کفایی۔ اگر نَے بہٕ دفن کرن، ژےٚ چھُے سُہ دفن کرُن۔ اگر نَے یہِ کرٮ۪س، بیٚیہِ چھُ سُہ دفن۔ مگر یُس وٕنکیٚنس سون ایگزسٹ کرُن، سٲنۍ ایگزسٹنس، یہِ چھِ واجب عینی أکِس تعلیٖم دِنۍ، اکھ برونٛہہ پکناوُن۔ پانس سۭتۍ کٔرِو عہد، یِم ولادتٕکۍ دۄہ چھِ یِوان امام حسینس سۭتۍ، نٔیِس ولادت کِس دۄہس تام آسہِ اَسہِ یُتھ کانٛہہ چیٖزا پننِس علاقس منٛز ایسٹیبلش کوٚرمُت، بنوومُت۔ أکِس علاقس وَنیو مےٚ، تِمو کوٚر سُہ، تِمن گوٚو واریاہ پونٛسہٕ جمع، الحمدللہ۔ تِم چھِ خۄد کفیٖل سُہ علاقہٕ بنیومُت۔ یعنی یوٗتاہ بہٕ ایکسپیکٹ اوسُس کران، تَمہِ کھۄتہٕ کوٚر تِمو، ووٚن مےٚ، زیادٕ گوٚو تِمن۔ تِمن گٔے ؤریَس تقریٖباً 16-17 لَچھ رۄپیہِ جمع۔ تِم ٲسۍ ترٛاوان 20 رۄپیہِ، 30 رۄپیہِ، 40 رۄپیہِ ہر دۄہ۔ آز کل چھُ فُٹ ووٹ چھُراوان چندن منٛز، یہِ اوس ترٛاوان أتھۍ منٛز۔ پتہٕ یُتھُے اینڈس وٕچھُکھ، کوٗتاہ اوس اَسہِ، 100، 200 گرٕ ٲسۍ جمع کٔرمٕتۍ، ؤری گٔژھِتھ ٲس یہِ بٔڑ اکھ رقم۔ أسۍ ہٮ۪کو پنٕنۍ بچہٕ پانے کٔرِتھ تھوٚد تُلِتھ، مگر کانٛہہ گژھِ برونٛہہ کُن یُن۔ برونٛہہ اوس تنظیٖمس منٛز اردوٗوَس منٛز سُہ بہتریٖن اکھ لیسن، سُہ روٗدُک گۄڈٕنیُک قطرٕ اوس نا؟ بارش کا پہلا قطرہ اوس نا تنظیٖمس منٛز؟ یعنی روٗد ہر کانٛہہ قطرٕ اوس کھوژان پٮ۪نس، مگر أمۍ کٔر ہٮ۪مت، سُہ آو زٔمیٖنس منٛز، پتہٕ پیوٚو پانے۔ سُے حال چھُ وٕنکیٚنس اَسہِ کٔشیٖرِ منٛز تہِ گوٚمُت شیٖنس، یہِ چھُ کھوژان شاید۔ پاک پروردگار کٔرِن رحمت باران عطا۔ آمین۔ مگر کٲنٛسہِ نتہٕ کٲنٛسہِ چھِ پننِس علاقس منٛز امہِ رُدٕ قطرٕکۍ پٲٹھۍ قۄربٲنی دِنۍ، برونٛہہ یُن، اَدے ہیٚکہِ سون نسل، سون آیندٕ سرشار تہٕ شاداب بٔنِتھ۔ تُہُنٛد وقت نیوٗ مےٚ واریاہ، کیازِ مےٚ اوس گۄڈٕنیتھٕے آمُت وننہٕ کہِ مختصر کٔرۍزیو جناب۔ بحق امام حسین علیہ الصلوۃ والسلام، پاک پروردگار تھٲیِن تُہُنٛد سمُن۔ تُہُنٛد یتھ مُقدس جایہِ پٮ۪ٹھ یُن، تُہُنٛد تلاوت کرٕنۍ، تُہٕنٛز نعت خوٲنی، تُہٕنٛز مدح سرٲیی، پاک پروردگار تھٲوِن یہِ قبوٗل۔ اَمِکۍ فٲیدٕ، اَمِکۍ نفع وٲتِن تُہنٛدٮ۪ن امواتن، اسلافن تام۔ پاک پروردگار کٔرِن میانٮ۪ن والدینن تہِ یِمن ثوابن منٛز شٲمِل۔ اے پاک پروردگارا، یِمو ییٚمہِ نذرِ ہُنٛد اہتمام چھُ کوٚرمُت بحقِ حسین علیہ الصلوۃ والسلام، دُنیا کِس تہٕ آخرت کِس ہر کُنہِ قدمس پٮ۪ٹھ کر تِم کامیاب۔ اے پاک پروردگارا، یِم مریض بٮ۪مار ہسپتالن منٛز چھِ، گرن منٛز چھِ، یِمن تُہۍ واسہٕ دار چھِ کوٚرمُت یا نہ چھُ کوٚرمُت بحقِ حسین علیہ الصلوۃ والسلام، بار الہا کُلہِ مریضن بخش شفا۔ اے پاک پروردگارا، مدِ نظر چھِ بٮ۪مار، تِمن تہِ بخش شفا۔ اے پاک پروردگارا، صورس منٛز چھُ اکھ باغن پوٗرُک اکھ نوجوان بٮ۪مار، تٔمِس تہِ بخش شفا۔ اے پاک پروردگارا، سٲنۍ طالب علم کَرُکھ کامیاب۔ اے پاک پروردگارا، سٲنۍ بے روزگار نوجوان بناوُکھ صاحب کار۔ اے پاک پروردگارا، صاحب باغاتن، صاحب زراعتن کر برکت۔ اے پاک پروردگارا، وسیلہ سٲنۍ جانور، سٲنۍ یِم جانور، اے پاک پروردگار، یِتھ کٔنۍ امام صادق فرماوان، یُتھُے نہٕ روٗد آسہِ پٮ۪وان، سٲنۍ بٕڈِ بابن فرموو، پتہٕ گژھِ پاک پروردگارس وَنُن، بار الہا، وسیلہٕ چھِ یِم ژور پا، یِم جانور سٲنۍ، یِم کٹھ، یِم گُپن، یِم گاوٕ اَنہِ وسیلہٕ۔ یِہِنٛدِ پاسہٕ اَسہِ گۄناہ گارن کر رحمتِ باران عطا۔ اے پاک پروردگارا، رحمتِ باران کر عطا۔ اے پاک پروردگارا، سانہِ دریاو، سانہِ کۄلہٕ، اے پاک پروردگارا، پننہِ رحمت سۭتۍ کرکھ یِم پوٗر۔ اے پاک پروردگار، رحمت شیٖن و باران کر عطا۔ اے پاک پروردگارا، بحقِ امیر المؤمنین علیہ الصلوۃ والسلام، خیبر شکن، بحقِ ذوالفقار علی علیہ الصلوۃ والسلام، اسرائیل و امریکہ کرُن نیست نابود۔ اے پاک پروردگارا، ٹرمپ و نیتن یاہو کرُن نیست نابود۔ اے پاک پروردگارا، تِم امیر المومنین سٕنٛدۍ تِم جانباز سپاہی، تِم نوجوان یِم امریکہس وٕنکیٚنس سیٖنہٕ بہ سپر بٔنِتھ چھِ، چاہے تِم لبنانس منٛز چھِ، چاہے ایرانس منٛز چھِ، تا حد نظر دُنیہکِس یتھ تہِ کوٗنس منٛز چھِ۔ اے پاک پروردگارا، زورِ عباس کرُکھ عطا۔ اے پاک پروردگارا، زورِ امیر المومنین کرُکھ عطا۔ اے پاک پروردگارا، رحمت للعالمین سٕنٛز رحمت کرُکھ عطا۔ اے پاک پروردگارا، سٲنۍ علماء، فضلاء، قائدین، رہبر معظم، اے پاک پروردگارا، یِم رچھُکھ از شر، از ظالم، از ٹرمپ، از نیتن یاہو یِمن نجات۔ اے پاک پروردگارا، پننِس سایس منٛز، پننِس رحمتس منٛز رچھُکھ سٲنۍ یِم بزرگوار۔ اے پاک پروردگارا، سون بقیت اللہ المہدی صلوات اللہ وسلامہ علیہ، سون وقتُک امام، اللهم صل على محمد وآل محمد۔ اے پاک پروردگارا، اِہنٛدِ ظہور سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ اے پاک پروردگارا، اِہنٛدِس لوا، اِہنٛدِس پرچمس تلہٕ کنہِ دِ اسہِ گۄناہ گارن تہِ جاے۔ اے پاک پروردگارا، سٲنۍ یِم ثواب، سٲنۍ یِم ثواب واتناو مادر گرامی جناب مہدی علیہ الصلوۃ والسلام سٕنٛدِس واسطان۔ یِہنٛدِ پاسہٕ سٲنۍ اموات و اسلاف تہِ کرُکھ سرشار بحق ائمہ معصومین وأصحاب النبي خير المصطفين الأخيار، أصحاب أمير المؤمنين، أصحاب الحسين، هذه السورة المباركة، الفاتحة.